السلام علیکم ویوٲرٕس، اُمید چھَس بہٕ کران تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ تہٕ اَصٕل پٲٹھۍ۔ آز رَنہٕ بہٕ گاڈٕ سیُن، تُہۍ وٕچھِو بہٕ کِتھ پٲٹھۍ رَنہٕ یہِ۔ مےٚ چھِ أنۍمَژٕ گاڈٕ، تِم تھایمَژٕ چھِ مےٚ فرٛاے کٔرِتھ گۄڈٕنٮ۪تھٕے۔ وٕچھِو تُہۍ، مےٚ چھِ تھایمَژٕ تِم فرٛاے کٔرِتھ گۄڈٕنٮ۪تھٕے۔ یَپٲرۍ چھُ مےٚ ہاکھ تہِ تھوٚمُت صاف کٔرِتھ۔ وۄنۍ لاگہٕ بہٕ یَپٲرۍ پرٛیشَر کُکرَس منٛز آب، اَتھ منٛز ترٛاوٕ بہٕ مَرژٕوانٛگُن، نوٗن، لیٚدٕر ترٛاوٕ بہٕ اَتھ منٛز، بٲدیان پوڈَر ترٛاوٕ بہٕ اَتھ منٛز، دالچیٖن ترٛاوٕ، ٲلہٕ، یِم أسۍ ترٛاوان چھِ سٲری مصالہٕ زات یَتھ منٛز۔ وۄنۍ یی اَتھ آبَس گرٛٮ۪کھ۔ آبَس یی وۄنۍ گرٛٮ۪کھ اَسہِ پوٗرٕ پٲٹھۍ، تہٕ پوٚت ترٛاوو أسۍ اَتھ منٛز ہاکھ۔ وۄنۍ ترٛاوو أسۍ گۄڈٕ یہِ اوٚڑ ہاکہٕ ہن، پوٚت ترٛاووس پٮ۪ٹھٕ یِم لۄکچہِ لۄکچہِ گاڈٕ ترٛاووس یِم پٮ۪ٹھٕ۔ پوٚت ترٛاوو أسۍ بیٚیہِ اَکہِ لَٹہِ بیٚیہِ ہاکہٕ ہن اَتھ پٮ۪ٹھٕ۔ تہٕ تَمہِ پَتہٕ ترٛاوو بیٚیہِ أسۍ گاڈٕ اَتھ۔ یَپٲرۍ تھاوو وۄنۍ أسۍ اَتھ یہِ ڈَکنہٕ پٮ۪ٹھٕ، ییٖتِس کالَس یہِ گرٛیکہِ اَصٕل پٲٹھۍ۔ یَپٲرۍ نی مےٚ تٲو، اَتھ منٛز ترٛوو مےٚ تیٖلَس منٛز یہِ چاپ کٔرِتھ یہِ گَنٛڈٕ اَکھ، یہِ کَرٕ بہٕ اَصٕل پٲٹھۍ فرٛاے۔ فرٛاے کٔرِتھ کَڑٕ بہٕ ہُمو گاڈو منٛز تھوڑا سا رَس قطرٕ، اَتھ منٛز مِلاوٕ بہٕ مَرژٕوانٛگُن، یِہوٚے ترٛاوٕ بہٕ یَتھ گَنٛڈَس منٛز وۄنۍ۔ یہِ کَرو أسۍ اَصٕل پٲٹھۍ مِکٕس اَتھ منٛز، بیٚیہِ ترٛاووس تھوڑا آبہٕ قطرٕ۔ یَپٲرۍ کوٚر مےٚ یہِ گَنٛڈٕ تہِ تیار، یِہوٚے ترٛاوو أسۍ گاڈَن وۄنۍ پٮ۪ٹھٕ بَگار۔ یِمَن ژَمیو اَصٕل پٲٹھۍ یہِ آب، وۄنۍ ترٛاوو اَسہِ پٮ۪ٹھٕ اَتھ یہِ، دِموکھ بیٚیہِ سٕسَر ہِش تھوڑا، ییٖتِس کالَس یِم پوٗرٕ ریڈی گژھن۔ یَتھ تُل اَسہِ ییٚکیٛاہ ڈَکَن تھوٚد، تُہۍ وٕچھِو یَتھ چھُ سورُے آب اَصٕل پٲٹھۍ ژَمیومُت۔ وۄنۍ ترٛاوو اَتھ أسۍ ییٚکیٛاہ دانہِ وَل، اَمہِ سۭتۍ کَرون یہِ أسۍ گارنِش۔ تہٕ یہِ گوٚو ریڈی۔ وۄنۍ وٕچھو أسۍ کھٮ۪مو، وٕچھِو تُہۍ یِم کِژھ مَزٕدار چھِ گٔمژٕ، اَصٕل ٹیسٹی۔ تُہۍ کٔرِو ٹرٛاے۔ اگر تۄہہِ یہِ میٲنۍ ریسِپی پسنٛد آیوٕ، ویٖڈیووَس کٔرۍزیو لایِک، شِیر، کمٮ۪نٛٹ تہٕ بیٚیہِ کٔرۍزیو چینل سبسکرایب۔ اللہ حافظ۔